استخلف اللہ، خداین بنٲے خلیفہٕ کم؟ اولیاءہ فی الارض۔ مےٚ دِیِو وننہٕ۔ مجھے کہنے دو۔ کشمیر میں اللہ کا خلیفہ کوئی نہ پاکستان کا عالم ہے، نہ ہندوستان کا عالم ہے۔ کشمیر میں خدا کا خلیفہ علمدار ہے۔ قادری کے گھر کی آواز نہیں ہے۔ مجھے مصطفیٰ کی حدیث کی قسم ہے، قادری نکلتا نہیں نکلتا، قادری کو اٹھایا گیا، قادری کو نکالا گیا۔ جوانو، اس لیے کہتا ہوں، اٹھو، گھر گھر اٹھو، گلی گلی اٹھو، کوچہ کوچہ اٹھو، اور ہر گلی، ہر محلہ، ہر گھر، ہر مسجد، ہر بازار، ہر کوچہ، یہ نعرہ گونجنا چاہیے، ذمہ دار۔ بادشاہ، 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 بادشاہ۔ کانٛہہ کیازِ بنہِ کٲنٛسہِ نٲیِب؟ کانٛہہ کیازِ بنہِ کٲنٛسہِ نٲیِب؟ اتھ کیٛاہ وجہ چھُ؟ پٔکِو برٛونٛہہ۔ والخلافۃ، یہِ چھِ از برونٛٹھ 1000 ؤری لیچھمٕژ المفردات فی غریب القرآن، امام راغب اصفہانی رحمۃ اللہ تعالی علیہ۔ یہِ کُس اوس تھاوان بغلس منٛز؟ پتہٕ کیٛاہ اوس فرماوان؟ نیٖلِس آسمانس تلہٕ کنہِ چھنہٕ قرآنِ مجیدٕچ یِژھ۔ تمی پٮ۪ٹھٕ چھُ مےٚ یہِ درٕج کوٚرمُت۔ فرمان، والخلافۃ، خلافت کیٛاہ گٔے؟ فرمان، النیابۃ عن الغیر، خلافت گوٚو بیٚیہِ سٕنٛز نیابت رٹٕنۍ۔ خلافت گوٚو بیٚیہِ سٕنٛز نیابت رٹٕنۍ۔ تحصیلدار، وُنہِ چھُ یہِ جوان وٕچھان یتھ کیمراہس کُن۔ اکھ اشارٕ دیُت نا مےٚ أمِس، سُہ چھُ وُنہِ وٕچھان یتھ کُن۔ مہ کر پانس نۄقصان۔ کتھے چھِ چلان، کتھ بوز، کیمرا منٛز کیٛاہ نیرِ؟ کِنہٕ نیرٮ۪س کینٛہہ؟ تحصیلدار چھُ کُرسی، کاغذات، اختیارات حوالہٕ کران نٲیِبس۔ یہِ گٔے خلافت، یہِ گٔے نیابت۔ آوا سمجھ؟ یۄس یہِ کٲم رٹان چھُ، یہِ گٔے نیابت۔ رٹن وٲلِس ونان نٲیِب۔ یۄس یہِ کٲم رٹان چھُ، یہِ گٔے خلافت۔ رٹن وٲلِس چھِ ونان خلیفہٕ۔ آوا سمجھ؟ فرمان، اما لغیبہ المنوب عنہ عن الغیر، اما لغیبہ المنوب عنہ۔ گۄڈٕنِچ کتھ فرماوان، ییٚلہِ منوب، منوب چھا سمجھ یِوان؟ ییٚمۍ سُنٛد خلیفہٕ کانٛہہ بنہِ، ییٚمۍ سُنٛد نٲیِب کانٛہہ بنہِ۔ نٲیِب گوٚو نٲیِب، منوب گوٚو ییٚمۍ سُنٛد کانٛہہ نٲیِب بنہِ۔ فرمان امام راغب اصفہانی رحمۃ اللہ علیہ، نٲیِب بنہِ تیٚلہِ کانٛہہ، نٲیِب بنہِ تیٚلہِ کانٛہہ۔ ییٚلہِ منوٗب غٲب آسہِ۔ ییٚلہِ منوٗب غٲب آسہِ۔ سمجھ آوا؟ اصل پٲٹھۍ؟ یعنی عرفان صٲب بنہِ تیٚلہِ نٲیِب امام، ییٚلہِ امام صٲب پریزنٹ آسہِ نہٕ کینٛہہ، غایب آسہِ۔ آو گوٚبرس سمجھ؟ وَن حض خۄداے کَتہِ گژھِ یہِ غٲیِب؟ خلیفہٕ کٔمۍ بنوو؟ اَسہِ کیٛاہ پوٚر؟ نٲیِب چھُ بنان تیٚلہِ، ییٚلہِ منوٗب غٲب آسہِ۔ وٕچھ سا، مےٚ ؤنۍ تو تُہۍ، تنویٖر صٲب چھُ ییٚکیٛاہ ییٚتٮ۪ن موٗجوٗد وارٕ تہٕ کارٕ، رب العزت دِیٖنَس صحت۔ صُبحس چھِ یِمن فجر نماز پرٕنۍ، یہِ چھُ حٲضِر۔ عرفان صٲب ہیٚکیا نٲیِب بٔنِتھ؟ ہُہ چھُنا حٲضِر؟ خۄداے چھُ غٲب، غٲیِب چھُنہٕ۔ غٲبس تہٕ غٲیِبس چھُ فرق۔ غٲب گوٚو ییٚمِس أسۍ اَتھِ یِمو، اَسہِ یی نہٕ سُہ اَتھِ کینٛہہ۔ غایب گوٚو نہ یی اَسہِ سُہ اَتھِ، نہ یِمو تٔمِس أسۍ اَتھِ۔ علمی کتھ ٲسِو یاد تھاوٕنۍ۔ غٲب گوٚو سُہ یُس نہٕ اَسہِ یی اَتھِ، تٔمِس یِمو أسۍ اَتھِ۔ تہٕ غایب گوٚو سُہ عربیَس منٛز، ییٚمِس نہ یِمو أسۍ اَتھِ، نہ یی۔ گوٚو خۄداے چھُنہٕ غایب، سُہ چھُ غیب۔ الذين يؤمنون بالغيب۔ تہٕ گۄڈٕنیتھ کیٛاہ چھِ أسۍ غٲبس منٛز ایمان انان؟ آمنت باللہ۔ آوا سمجھ؟ مگر خۄداے چھُ ظٲہِر تہِ۔ هو الأول والآخر والظاهر والباطن وهو بكل شيء عليم۔ آوا سمجھ؟ تھوڑا کٔرِو محنت آز نا یتھ گھنٹس کھنڈس۔ تھوڑا کٔرِو محنت گھنٹس کھنڈس۔ گۄڈٕنِچ کتھ، نٲیِب بنہِ تیٚلہِ منوٗبس، ییٚلہِ منوٗب غٲیِب آسہِ، ایبسنٹ آسہِ۔ اللہ رب العزت چھُ موٗجوٗد۔ ژےٚ کیٛازِ کوٚرُتھ نہٕ وُنیُک تانۍ غور، نٲیِبے بنووُن تہٕ کیٛازِ بنووُن؟ ژےٚ چھُیا انٹرٹینمنٹ کرُن ییٚتہِ کِنہٕ کتھ ہیٚچھِنۍ؟ مےٚ سۭتۍ رَل۔ وإما لموته، جوائنٹ سیکرٹری گزریو، ڈپٹی سیکرٹری کھوٚت کُرسی پٮ۪ٹھ، پرنسپل گزریو، وائس پرنسپل کھوٚت کُرسی پٮ۪ٹھ، تحصیلدار گزریو، نائب تحصیلدار کھوٚت کُرسی پٮ۪ٹھ، امام صٲب گزریو، نائب امام کھوٚت مصلاہس پٮ۪ٹھ، جاے نمازِ پٮ۪ٹھ۔ امام راغبس اصفہانی لیکھان دوٚیِم چیٖز، دپان منوٗبس بنہِ تیٚلہِ کانٛہہ نٲیِب، منوٗبس بنہِ تیٚلہِ کانٛہہ خلیفہٕ، تیٚلہِ رٹہِ کانٛہہ نیابت، تیٚلہِ رٹہِ کانٛہہ خلافت، ییٚلہِ منوٗب مرِ۔ ییٚلہِ منوٗب مرِ۔ وَن خۄداے کَتہِ مرِ؟ نعوذ باللہ۔ سُہ چھُنا الحی القیوم۔ تھاو نظر۔ گرٕ وٲلِس چھُ مکانہٕ بناوُن۔ یہِ چھُ کمرس منٛز بِہِتھ۔ لبہِ سۭتۍ چھُ ڈوٚگ دِتھ۔ دٮ۪ماغس منٛز اوٚن أمۍ مکان، اوٚن نا؟ چھت ہٮ۪تھ۔ کتھ کر۔ لابی تہِ أنۍ نا؟ باتھ روٗم تہِ؟ کامن تہِ، اٹیچ تہِ؟ بیڈ روٗم تہِ؟ کتھ کرو۔ کچن تہِ؟ ییٚمہِ ساتہٕ أمۍ یہِ مکانہٕ بنوو، کوٚرُن کھڑا ذہنس منٛز، یہِ چھا سورُے مکان أمِس بیک وقت ذہنس منٛز کِنہٕ اوٚڑُے؟ أمِس چھا سورُے نظر تل کِنہٕ اوٚڑُے؟ تھاو نظر قیوم کیٛاہ گوٚو۔ یِتھ پٲٹھۍ اِنسانس چھُ نظرن تل ذہنس منٛز، نظرن تل نہٕ، ذہنس منٛز مکانہٕ سورُے۔ اکے ساتہٕ چھُ یہِ باتھ روٗم تہِ وٕچھان، کچن تہِ، بیڈ روٗم تہِ، لابی تہِ، مین گیٹ تہِ، مین اینٹرنس، سلیب، چھت، یہِ چھُ سورُے وٕچھان اکے وقتہٕ۔ یِتھے پٲٹھۍ چھُ توجہ کٔرِتھ 18,000 عالمن کُن خۄداے۔ اگر توجہ تٔمۍ یِتھ پٲٹھۍ ہٹوو، یِتسٕے کالس گژھِ کائنات فنا۔ تُہۍ چھِو نا عام ونان، تُہۍ جوان، اگر ڈرائیورس لگہِ پتہ گٲڑۍ کتھ پٮ۪ٹھ چھِ چلان، تیٚلہِ چلاوِ نہٕ، بے عقل گٔمٕتۍ۔ گاڑِ پٮ۪ٹھ کوٚت ووتُکھ؟ اگر ژےٚ پتہ لگی ژٕ کتھ پٮ۪ٹھ چھُکھ پکان، ژٕ کرکھا کتھ؟ پتہٕ رٹکھا رِشوت؟ پتہٕ بیٚہکھا اویس قادریس تِم الزام دِنہِ یِم بے بُنیاد آسن؟ تۄہہِ چھا توجہ؟ پتہٕ کتہِ وٕچھِ سُہ بیٚیِس کورِ بد نظرِ؟ پتہٕ کتہِ حظ کرِ سُہ ژوٗر؟ اگر انسانس پتہ لگہِ بہٕ کتھ پٮ۪ٹھ چھُس۔ ستن ناگن چھُ کُنُے مژر، دوٚیِم نہٕ، اَکُے۔ ژےٚ چھُے باسان أچھ چھَم وٕچھان الگ، کَن چھِم بوزان الگ، ٲس چھُم وَنان الگ، نَس چھَم مُشُک ہٮ۪وان الگ۔ یہِ چھُے ژےٚ باسان الگ الگ، یِمن چھُ گۄڈ ستوٕنی اَکُے۔ بہرحال، یہِ چھُ بدل کتھ، اورٕ کتہِ مۄکلکھ۔ آوا سمجھ کائنات کِتھ پٲٹھۍ چھِ قٲیِم؟ أکِس سیکنڈس کوٗتاہ حصہٕ گژھان؟ 1000 حصہٕ چھُ گژھان سیکنڈس۔ دپان کِہیٖنۍ نہٕ، کوتاہ گژھٮ۪س؟ کوتاہ؟ 1000۔ 1000 حصہٕ چھُ گژھان سیکنڈس۔ آسٹریلیاہُک اکھ ساینٹسٹ اوس، تٔمۍ ووٚن، فار ایگزامپل، ریئلٹی نہٕ کیٛاہ؟ For example. مثال، بفرض محال۔ دوٚپُن، ییٚمہِ ساتہٕ ہسا بِگ بینگ چھُ گوٚمُت، بلاسٹ، تہٕ کرور بزے گیلیکسیز آیہِ وجوٗدس منٛز تہٕ ایگزسٹ گٔے یونیورس۔ أمۍ ساینٹسٹن ووٚن، دوٚپُن، ییٚمہِ ساتہٕ یہِ کائنات پھٔہلے، اَمہِ ساتہٕ ہسا آیہِ زٕ چیٖز وجوٗدس۔ کُس چیٖز؟ زٕ چیٖز۔ اکھ سپیڈ، بیٚیہِ گریوِٹیشن، گریوِٹی۔ رفتار تہٕ کشش۔ کیٛاہ؟ رفتار تہٕ کشش۔ تۄہہِ چھا توجہ؟ یہِ آسٹریلِیُک ساینٹسٹ چھُ لیکھان، دپان ہسا، دپان سیکنڈس گژھان 1000 حصہٕ۔ کٔژ؟ 1000۔ دپان بہٕ ہسا چھُسو تۄہہِ سمجھاوان، سمجھاونہٕ خٲطرٕ، اگر ہسا سیکنڈس کرو 5 لچھ حصہٕ، گۄڈٕنیتھ گژھنس نہٕ کینٛہہ۔ یہِ چھُ بفرض محال ونان۔ دپان تُہۍ وٕچھِو سا گۄڈٕ سیکنڈ کوتاہ ٹایمٕے چھُ۔ پتہٕ وٕچھِو ییٚلہِ سیکنڈس 1000 حصہٕ کرو، سُہ کوتاہ ٹایمٕے چھُ۔ 5 لچھ حصہٕ گژھنٕے نہٕ اتھ، تہٕ وۄنۍ سمجھِو تُہۍ، اگر ہسا 5 لچھ حصہٕ گژھن، سُہ کوتاہ ٹایمٕے روٗد تۄہہِ؟ وۄنۍ چھُ وقتٕے۔ فرمان ایٖتِس پیٖتِس منٛز ینہٕ کائنات بنے، تۄہہِ منٛز چھا کٲنٛسہِ وۄتھُن؟ تۄہہِ منٛز کٔمِس کٔمِس ارادٕ ٲخرس تام بیٚہنس؟ ہاں؟ أمِس وقت چھُ، سُہ نیٖرِو خۄدایَس حوالہٕ گۄڈَے۔ سُہ نیٖرِو گۄڈَے۔ تۄہہِ چھُو باسان یہِ سہل، ییٚتہِ پٮ۪ٹھ ووت یہِ ہُتھ تام، ٹھاٹھ کٔرٕن اَسہِ کُن، پھیٚکیو پٮ۪ٹھ درٛاو۔ بہٕ وَنہٕ نہٕ أمِس ٲس نہٕ مجبوٗری۔ تۄہہِ چھُو باسان یہِ سہل حرکت۔ اگر کٲنٛسہِ نیرُن چھُ، سُہ نیٖرِو، پرواے چھُنہٕ کینٛہہ۔ عام چھِ لوٗکھ سمجھان، اَسہِ تھوٚو مولوی صٲبَس مِنت، اَسہِ دیُتُس پننہِ مسجدِ منٛز وعظ پرنہٕ۔ عام لوٗکھ نا۔ اَسہِ گژھِ نہٕ سُہ نیت تھاوٕنۍ کینٛہہ۔ کیٛازِ أسۍ چھِنہٕ تۄہہِ محتاج کینٛہہ۔ أسۍ چھِنہٕ تۄہہِ محتاج کینٛہہ۔ نہ چھِ اَسہِ تُہٕنٛز ضروٗرت۔ أسۍ ییٚلہِ تہِ یِمو، أسۍ چھِ دگہِ یِوان۔ کیٛاہ چھِ یِوان؟ دگہِ۔ أسۍ چھِ دگہِ یِوان۔ نہ چھُ مےٚ تُہنٛدٮ۪ن چندن ہٕنٛز ضروٗرت، نہ چھُ مےٚ تُہنٛدِ بتٕچ ضروٗرت۔ تھٲیِو تُہۍ گرِ۔ اگر یورے گژھِوٕ کٲنٛسہِ، سُہ وٲتِو بُتھِس۔ دستگیٖرن چھِ تیٖژ دستگیٖری کٔرمٕژ۔ صرف کتھ۔ کیٛاہ؟ کتھ۔ صرف کتھ۔ وۄنۍ چھُ مجلِس منٛز کٲنٛسہِ عذر آسان، کٲنٛسہِ کُلوک، باتھ روٗمٕچ ضروٗرت پیٚیہِ۔ پتہٕ تہِ چھُنہٕ کانٛہہ طریٖقہٕ وۄتھنُک۔ پرٛٮ۪تھ مجلِس منٛز چھُس بہٕ وَنان، تھوٚد گژھِ وۄتھُن، یِکُن گژھِ تَرُن، أنٛدۍ أنٛدۍ گژھِ نیرُن۔ کِنہٕ نہ؟ شور کٔرۍزیو نہٕ کینٛہہ، لۄتے لۄتے اَپٲری اکھ اکھ جوان دارِ سۭتۍ سارے یَتھ۔ یِمن چھِ تی بہتر، اورٕ یِنس دِوان چھِ خۄدا بیٚیہِ وَسان شہر اسلام آباد، روزان خٲلی۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وبارك وسلم عليه. کٔژ چیٖز آیہِ وجوٗدس، ساینٹسٹ ونان؟ کیٛاہ کیٛاہ؟ کٲشِر پٲٹھۍ ونو أسۍ یِمن پننٮ۪ن بُزرگن، پننٮ۪ن مالٮ۪ن، رفتار تہٕ کشش۔ کیٛاہ کیٛاہ؟ رفتار تہٕ کشش۔ یہِ ساینٹسٹ لیکھان، دپان، اگر ہسا أکِس سیکنڈ کِس 5 لچھ حصہٕ کٔرِتھ پوٗنٛژمِس لچھ کِس حصس، پوٗنٛژمِس لچھ کِس حصس، سمجھ آوا؟ اگر ہسا یِتھسٕے کالس رفتار گژھِ کششہِ کھۄتہٕ تیز، کائنات گژھِ تباہ۔ کائنات گژھِ تباہ۔ یہِ ساینٹسٹ لیکھان، دپان، أتھی ووٚن مےٚ، کوئی تو ہے، کوئی تو ہے جو اس کائنات کی لگام تھاما ہوا ہے۔ شمس فقیرن ووٚن، دوٚپُن، گر کتہِ واوس سر کر پانے، ہر زر کِنۍ چھی عیان۔ دوٚپُن، آبس پٮ۪ٹھ أڑِج چھے بہان، ہر ذرٕ کِنۍ چھُے عیان۔ اکھ وجہ چھُ، کانٛہہ بنہِ نٲیِب کٲنٛسہِ، کانٛہہ بنہِ خلیفہٕ کٲنٛسہِ، کانٛہہ رٹہِ کٲنٛسہِ ہٕنٛز نیابت، کانٛہہ رٹہِ کٲنٛسہِ ہٕنٛز خلافت۔ اکھ وجہ چھُ، منوب آسہِ غایب۔ خداوندِ کریم چھُ غٲب، غایب چھُنہٕ کینٛہہ۔ گوٚو، اَسہِ گوٚو نہٕ کلیئر یہِ کینٛہہ، تیٚلہِ کیٛازِ بنوو تٔمۍ خلیفہٕ؟ تیٚلہِ کیٛازِ بنوو تٔمۍ نٲیِب؟ تیٚلہِ کیٛازِ دِژ تٔمۍ کٲنٛسہِ نیابت؟ تیٚلہِ کیٛازِ دِژ تٔمۍ کٲنٛسہِ خلافت؟ دوٚیِم چیٖز گوٚو موت۔ الحی القیوم۔ تٔمِس کیٛاہ موت یِیہِ؟ ییٚمِس نِندٕر آسہِ نا اکثر کھژان، اگر سُہ یا حیو یا قیومُک وظیفہٕ پرِ، تٔمِس یی نہٕ نِندرٕے۔ یُس وۄنۍ پانے حی آسہِ۔ اتٮ۪ن تہِ آو نہٕ اَسہِ سمجھی، خۄدایَن کیٛازِ بنوو تیٚلہِ خلیفہٕ؟ خۄدایَن کیٛازِ بنوو تیٚلہِ نٲیِب؟ خۄدایَن کیٛازِ کٔر تیٚلہِ نیابت کس تام حوالہٕ؟ خۄدایَن کیٛازِ کٔر تیٚلہِ خلافت کس تام حوالہٕ؟ کلیئر گوٚوا؟ کتہِ گوٚو؟ وُنہِ گوٚو نہٕ کلیئر۔ یِم زٕ پوینٹ گٔے۔ مختصر وقت دِمہٕ، مختصر وقت۔ مختصر وقت۔ وَإِمَّا لِعَجْزِهِ۔ تحصیلدار گوٚو کمزور، نٲیِب تحصیلدار کرِ کٲم۔ پرنسپل گوٚو کمزور، وائس پرنسپل کرِ کٲم۔ امام صٲب گوٚو کمزور، نٲیِب امام کرِ کٲم۔ سیکرٹری گوٚو کمزور، ڈپٹی سیکرٹری کرِ کٲم۔ سی ایم گوٚو کمزور، ڈپٹی سی ایم کرِ کٲم۔ ونہ میانہِ جوانا، خۄداے نہ چھُ غایب، خۄدایس نہ چھُ موت، خۄدایس نہ چھِ کمزوری۔ خلیفے بنووُن تہٕ کیازِ بنووُن؟ نیابتے کٲنٛسہِ دِژٕن تہٕ خلافتے کٲنٛسہِ دِژٕن تہٕ نٲیِبے کانٛہہ بنووُن تہٕ خلیفے کانٛہہ بنووُن تہٕ۔ سمجھ آوا؟ ژوٗرِم بوٗزِو، فرماوان یِم ترٛٮ۪شوَے وجہ چھِنہٕ کینٛہہ، نہ چھُ خۄداے غایب گژھن وول، نہ چھُ خۄدایس موت یِوان وول، نہ چھُ خۄداے کمزور گژھن وول۔ تیٚلہِ کیٛاہ وجہ؟ فرماوان ژوٗرِم وجہ، وَإِمَّا لِتَشْرِيفِ الْمُسْتَخْلَفِ۔ فرماوان ژوٗرِم وجہ چھُ، أمِس کائنات کِس مٲلِکس گوٚو پسند، أمِس لوٚگ خۄش، أمۍ سٕنٛزٕے مرضی، أمۍ سٕنٛزٕے چاہت، أمۍ سُنٛدُے یژھُن، أتھۍ منٛز مصلحت، أتھۍ منٛز حکمت۔ کیٛاہ خۄدایا؟ فرماوان ژوٗرِم وجہ چھُ، کانٛہہ نٲیِب بناونس، کانٛہہ خلیفہٕ بناونس، کٲنٛسہِ نیابت دِنس، کٲنٛسہِ خلافت دِنس۔ ژوٗرِم وجہ چھُ، أمِس منوٗبس چھُ خۄش لگان بہٕ کھالن پانس برونٛٹھ کنہِ پننہِ کامہِ کانٛہہ۔ خۄش لگان۔ کیٛاہ لگان؟ شمس آباد کہِ جامعُک امام چھُ صُبحس فجرس تشریف فرما، مگر صفس منٛز یہِ فرماوان نٲیِب امامس عرفان صٲبس، تلہ فجر پرناو۔ یہِ دپان، حضرت، تُہۍ چھِو موجود، تُہۍ چھِو حٲضِر، تُہۍ زِندٕ چھِو، تُہۍ نے غٲیب چھِو کینٛہہ، تُہۍ نے کمزور چھِو کینٛہہ، تُہۍ پرنٲیِو پانے، تُہۍ اصل امام چھِو۔ دپان چھُس، اوا، مےٚ چھنہٕ کمزوری کینٛہہ، بہٕ نہ مرٕ نہٕ کینٛہہ، بہٕ نہ غٲیب گژھٕ کینٛہہ، بہٕ نہ کمزور گژھٕ کینٛہہ، مےٚ نہ موت یی نہٕ تانۍ کینٛہہ، بہٕ نہ چھُس نہٕ کمزور کینٛہہ۔ ہتہٕ حض تیٚلہِ کیٛازِ چھا ونان مےٚ برونٛٹھ کنہِ کر امامت؟ دپان، بہٕ ہا وٕچھا، بہٕ ہا وٕچھا، بہٕ ہا وٕچھا میون نٲیِب کِتھ پٲٹھۍ پرنایہِ نماز۔ ناراض گٔژھۍزیو نہٕ۔ تِمن یِم تُہۍ واز چھِو بوزان، تِمن چھِنہٕ بِچارٮ۪ن پانس پتہ۔ تِہُنٛز چھَنہٕ خٲرٕے۔ دپان أمِس چھُ ژوٗرِم وجہ کانٛہہ خلیفہٕ بناونس، أمِس چھُ خلیفس آسان عزت دیُن، شرف بخشُن، قدر دِنۍ، عظمت دِنۍ، شان عطا کرٕنۍ، تھزر بجر۔ وۄنۍ آوا سمجھ خۄدایَن کیٛازِ بنوو خلیفہٕ؟ وۄنۍ آوا سمجھ خۄدایَن کیٛازِ بنوو نٲیِب؟ کیٛازِ؟ أمِس عزت دیُن، أمِس شرف بخشُن۔ آوا سمجھ؟ یہِ چھُ المفردات پٮ۪ٹھ بہٕ پران، المفردات۔ کیٛاہ؟ المفردات۔ تھاو نظر۔ وۄنۍ کُس چھُ خلیفہٕ؟ آدم علیہ الصلوۃ والسلام۔ أکۍ ووٚن، دۄیو ووٚن حضرت آدم، أکۍ ووٚن ٹوٹھ نبی۔ بوٗزِو، اَکُے چھُنہٕ خلیفہٕ۔ اَکُے چھُنہٕ۔ یہِ چھُ 1000 ؤری برونٛٹھ لیکھان امام راغب اصفہانی۔ دپان، وعلى هذا الوجه الأخير۔ دپان، یِہوٚے ژوٗرِم وجہ چھُ۔ کٔژِم؟ ژوٗرِم۔ یعنی شرف بخشنُک وجہ، عزت بخشنُک وجہ۔ شرف بخشنُک وجہ۔ یِہوٚے ژوٗرِم وجہ چھُ، استخلف اللہ، خۄدایَن بنٲے خلیفہٕ کم؟ اولیاءہ فی الارض۔ مےٚ دِیِو وننہٕ۔ مجھے کہنے دو۔ کشمیر میں اللہ کا خلیفہ کوئی نہ پاکستان کا عالم ہے، نہ ہندوستان کا عالم ہے، کشمیر میں خدا کا خلیفہ علمدار ہے۔ عنقریب واتہِ وقت نا۔ تُہۍ چھِوا ییٚتۍ؟ سٲری گلن، بچہِ اکٕے جماعت۔ تُہۍ وٕچھِو حالات کیٛاہ گژھن بٕتھِ۔ جوان جورا کران کھِت کھِت ییٚتہِ مجلِس منٛز۔ ییٚلہِ یِم ژاے تَنہٕ لٔج یِمو کھِت کھِت کرٕنۍ۔ بہٕ چھُس یِمن گُزٲرِش کران، کتھ سمجھِو۔ کتھ سمجھِو۔ نتہٕ یِیِو خۄدایس حوالہٕ گرٕ۔ کیٛازِ کٔرِو پانس بنان؟ تُہۍ بالغ چھِو، باشعوٗر چھِو۔ جوانو، زوانو، ییٚتہِ چھُوا؟ بہٕ مٔرِتھ یِیِو تۄہہِ سمجھ، مےٚ کۭژاہ دگ ٲس کٔرمٕژ۔ توٚتام یِیِو نہٕ سمجھ۔ نہیں سمجھ سکتے آپ۔ یہِ چھُنہٕ تکبر۔ اکھ مولوی صٲب ہاوُن سُہ یُس تہِ چھُ پران، یہِ بہٕ چھُس پران۔ امام راغب اصفہانی لیکھان، تمام اولیاء چھِ زمینس پٮ۪ٹھ خداے سٕنٛدۍ خلیفہٕ، خداے سٕنٛدۍ نٲیِب، خداین دِژمٕژ یِمن خلافت، خداین یِمن دِژمٕژ نیابت۔ دپُس، اے امام راغب اصفہانی، اتھ ثبوت کیٛاہ؟ دوٚپُن، ثبوت چھُ اتھ قرآن۔ خلیفہٕ گوٚو اکھ خلیفہٕ۔ خلیفہٕ کٔژ گٔے؟ اکھ خلیفہٕ۔ اتھ سا وٕچھِو أمۍ سٕے۔ وٕچھِو أمۍ سٕے۔ خلیفہٕ کٔژ گٔے؟ اکھ خلیفہٕ۔ خلیفہٕ گٔے اکھ خلیفہٕ۔ قال اللہ تعالی، هو الذی، خداے فرماوان پانے قرآنس منٛز، فرماوان خداے سٕنٛز ذات چھےٚ سۄ ذات، جعلکم، ییٚمۍ تُہۍ بنٲیوٕ۔ ژٕ نہٕ، زٕ نہٕ، یہِ نہٕ، یہِ نہٕ، اکھ نہٕ، 10 نہٕ۔ جعلکم جمعُک صیغہٕ، ییٚمۍ تُہۍ بنٲیوٕ خلیفہٕ نہٕ کینٛہہ، خلائف۔ جمع۔ خلائف فی الارض۔ ییٚمۍ تُہۍ بنٲیِو زٔمیٖنَس منٛز۔ خلیفہٕ۔ کیٛاہ بنٲیِو؟ خلیفہٕ۔ وَن جوانا، اگر نہٕ یقیٖن گوٚوُے، کھڑا گژھ۔ کر سوال۔ کر چیلنج۔ کھڑا گژھ، صُبحس تام بیٚہمو ییٚتی۔ کھڑا گژھ۔ نتہٕ اگر بدنس لیکھِتھ تھووُتھ، اگر دِلہٕ کِس ژٔکِس لیکھِتھ تھووُتھ، تیٚلہِ دِ جواب، اگر سمجھ آوٕے۔ دپ خداین چھا نیابت بخشمٕژ؟ دپ خداین چھا خلافت بخشمٕژ؟ دپ خداین چھا ذمہٕ دٲری بخشمٕژ؟ کٲم چھنا تھٲومٕژ؟ کمن؟ کلیئر گوٚوا؟ پٔکۍتو برونٛٹھ۔ وۄنۍ پرہوس ہُتھ آیے کریمس تفسیٖر۔ وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً۔ خلیفہ۔ وۄنۍ پرو تمہِ ہندوستان کہِ خاندانٕچ تفسیٖر، ییٚمہِ خاندان بغٲر نہ کٲنٛسہِ اہل حدیث محدث سٕنٛز حدیثٕچ سند، نہ کٲنٛسہِ بریلوی محدث سٕنٛز حدیثٕچ سند، نہ کٲنٛسہِ دیوبندی محدث سٕنٛز حدیثٕچ سند، نہ کٲنٛسہِ جماعت اسلامی تھاٹ کِس محدث سٕنٛز حدیثٕچ سند، امہِ خاندان بغٲر چھنہٕ سۄ ہیوٚر کھسان کینٛہہ۔ محدث خاندان کیا؟ محدث خاندان۔ اتی گوٚو شاہ عبدالرحیم، اتی گوٚو شاہ ولی اللہ، اتی گوٚو شاہ اسحاق، اتی گوٚو شاہ عبدالغنی، اتی گوٚو شاہ عبدالعزیز محدث۔ ییٚمۍ سٕنٛز کِتاب چھِ تفسیٖر حض، فتح العزیز۔ کیا؟ فتح العزیز۔ فارسیَس منٛز۔ کتھ منٛز؟ فارسیَس منٛز۔ وٕچھِو کیٛاہ لیکھان۔ بوزُن چھا؟ گۄڈٕ بوٗزِو لفظ تصرف۔ کیا؟ تصرف۔ بوٗزِو تصرف کیٛاہ گوٚو۔ یہِ چھُنہ دانش صٲب؟ یہِ چھُ ہوشہٕ سان واز بوزان۔ اگر مےٚ منٛز روحٲنی کانٛہہ طاقت آسہِ، بہٕ یژھٕ یہِ گژھِ مسجد منٛز ژَلُن۔ مثال حض، مثال، اللہ تعالیٰ بچٲیِن تَمہِ نِش، بہٕ یژھٕ یہِ گژھِ ژَلُن۔ مےٚ چھِ زیٖرٕے یٲژ کَرٕنۍ۔ کِتھ پٲٹھۍ کَرٕ، کیٛاہ کَرٕ؟ یہِ ژَلہِ، أمِس لَگہِ نہٕ پانَس تہِ پَتہٕ بہٕ کیٛازِ ژوٚلُس۔ یہِ چھُ وۄنۍ۔ ییٚلہِ پیٖر مہر علی شاہ گولڈوی رحمت اللہ تعالیٰ علیہ سۭتۍ اکھ شخص آو مناظرٕ کرنہِ، ییٚتہِ چھُوا؟ مناظرٕ کران کران گوٚو، دوٚپنس، حضرت، پیٖر مہر علی شاہ گولڈوی رحمت اللہ علیہ، دوٚپنس، حضرت، تُہۍ حض گٔیوٕ ناکام، تۄہہِ میلیوٕ شکست، اسہِ حض دِتۍ دلٲیِل، تُہۍ ہیٚکِو نہٕ سٲنۍ دلٲیِل رد کٔرِتھ۔ پیٖر مہر علی شاہ گولڈویَن فرموس رحمت اللہ علیہ، یہِ کوٚرُتھ ژےٚ فٲصلہٕ۔ وٕچھو خۄداے کیٛاہ کرِ، وَتھ نیر۔ یہِ کوٚرُتھ چون فٲصلہٕ چھا ضروٗری یہِ چلہِ؟ پیٖر مہر علی شاہ گولڈویَن فرمونس، نیر، وَتھ نیر، یُس تھوٚد ووٚتھ، تٔمِس تُل یزارٕ نیٖرِتھ پانے۔ لُنٛگۍ یۄس سا لٲگِتھ کِنہٕ پٲجام، یہِ ژٔج پانے نیٖرِتھ۔ اب بتاؤ۔ فقیٖری عٲلمن چھُ علمہٕ دفتر۔ فقیٖری عٲلمن چھُ تاج ورثہ۔ سبحان اللہ۔ چھنہٕ یپان با فقیرن قصہٕ خوٲنی۔ ییٚتہِ چھُوا؟ یُس مےٚ یہِ زیرِ سۭتۍ تُل، أمِس چھُنہٕ پانس پتہٕ یتھ ونان تصرف۔ کیٛاہ ونان؟ تصرف۔ وٕچھ کیٛاہ لیکھان۔ دپان، خلیفہ را کہ خلافت من نماید، در اشیای زمین تصرف کند، تصرف کند۔ و چون تصرف در اشیای زمین بدون تصرف در اسباب آن اشیا که مربوط به آسمان است متصور نیست، پس هرچند آن خلیفه از عناصر زمین پیدا شود و در محل کون و فساد ساکن و مستقر گردد، اما در وی روح آسمانی نیز خواهم دمیده که بسبب آن روح بر سکان آسمان و موکلا۔ اللہ۔ اَتہِ چھُنہٕ اولیاء نٮ۪بر کِہیٖنۍ۔ یہِ چھُ لیکھان یِمن خۄداے سٕنٛدٮ۪ن خلیفن، اولیاہن، یِمن چھُ زٔمیٖن چٮ۪ن چیٖزن منٛز تصرف کرُن۔ زٔمیٖن کٮ۪ن چیٖزن منٛز تصرف کرُن۔ اور یِمن چھِ خلافت آمٕژ عطا کرنہٕ، نیابت، نہ کہِ زٔمیٖن سٕے یوت منٛز، بل سکانِ آسمان، آسمانس منٛز تہِ چھُ یِمے۔ تکبیر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! حنفی مذہب! صوفی مشرب! حنفی مذہب! صوفی مشرب! ذمہ دار! علمدار! ذمہ دار! علمدار! سون شاہ! بادشاہ! سون شاہ! بادشاہ! سون جان! سلطان! سون جان! سلطان! ییٚتہِ چھُوا کِنہٕ نہ؟ آج پتہ چلا، شرک کی مشینیں آن کرو، فتویٰ کی مشینیں آن کرو۔ شمس آباد کے جوانوں پر فتویٰ نہ لگانا، قادری پر فتویٰ نہ لگانا، فتویٰ لگانا ہو تو شاہ عبدالعزیز محدث دہلوی پر۔ لگاو فتویٰ۔ وۄنۍ چھُ جوان ونان، ہے ولی کیٛاہ کرِ زٔمیٖنس منٛز؟ شاہ عبدالعزیز محدث دہلوی لیکھان، زٔمیٖن سٕے یوت منٛز کتہِ، آسمانس منٛز گژھِ کٔرِتھ۔ پژھ چھے رٲومٕژ بڈگامہِ کیٛاہ؟ نژنُے یوتاہ چھُتھ 20 ؤرین کوٚرمُت بڈگامہِ کیٛاہ؟ واپس پھِر بڈگامہِ کیٛاہ؟ واپس پھِر بڈگامہِ کیٛاہ؟ کتہِ چھُکھ؟ کتھ دسترخوانس پٮ۪ٹھ چھُکھ کھوٚتمُت؟ اتھ وٕچھ زِ اند کتہِ چھُے؟ اند اوسُس کتہِ چھُ یتھ دسترخوانس؟ ییٚتہِ چھُوا؟ دپان تمی تھوٚو خداین یِمن اولیاہن جسم یورُک روح تورُک۔ بر سکانِ آسمان، یِم چھِ آسمانس منٛز روزن والٮ۪ن تہِ خلیفہٕ۔ تِمن پٮ۪ٹھ چھُ خداے سُنٛد، بہٕ تہِ بوز، بہٕ تہِ بوز۔ و موکلا، کواکب، تارکن تہِ چھِ یِمے خلفا۔ یتھ تُہۍ موکُل چھِو نا ونان، موکُل۔ کیٛاہ؟ اصلی چھُ یہِ لفظ موکِل۔ موکِل۔ یعنی کٲنٛسہِ چھُ یِوان کانٛہہ معاملہٕ حوالہٕ کرنہٕ، یہِ أنٛزرٲوزِ پانے۔ یِتھ پٲٹھۍ ؤکیٖلس چھِ أسۍ پنُن مُقدِم پُشراوان، یہِ ہسا دیٖزِ پوٚز کٔرِتھ ثٲبِت۔ یِتھے پٲٹھۍ چھُ اللہ پاکن بے شمار مؤکل تھٲومٕتۍ۔ تِمن مؤکلن تہِ چھِ افسر یِمے اولیاء۔ کٲشُر سبق پھِر واپس۔ علمدار سُنٛد سبق پھِر واپس۔ نتہٕ چھِ حالات بدل گژھن وٲلۍ۔ بہٕ زانَے نہٕ ظٲہِر باطن وَنُن۔ بے شک۔ ظٲہِر باطن چھُ بنان جادوگر۔ أسۍ کیٛازِ وَنو؟ البتہ أسۍ چھِ تجربہٕ کِس بُنیادس پٮ۪ٹھ کَتھ کران۔ تاریخ چھِنہ برونٛٹھ کَنہِ۔ نیز حکمرانی نماید۔ نیز حکمرانی نماید۔ از تام اوس سُہ ونان، کس نِش بوٗزمُت؟ وُنیُک تام اوس سُہ ونان، ہو، اکھ گٔے ظٲہری حکوٗمت۔ بے شک۔ اکھ گٔے ظٲہری بادشاہت۔ بے شک۔ اتھ منٛز چھُ prime minister, chief minister, president, home minister. بار بار اوس سُہ ونان، بیٛاکھ گٔے باطنی حکوٗمت۔ اوس سُہ ونان، اوس سُہ ونان۔ آج پتہ چلا، یہ قادری کے نفس کی گھڑی ہوئی بات نہیں ہے۔ یہ شاہ عبدالعزیز محدث دہلوی نے آخر پر لکھا، نیز حکمرانی نماید، یِم چھِ حکوٗمت کران۔ نتہٕ کر قرآن مجیدُک یہِ آیہِ مبارک نٮ۪بر۔ قرآن مجید منٛز۔ نعوذ باللہ۔ نتہٕ ون خلیفہٕ کس چھِ ونان؟ نٲیِب کس چھِ ونان؟ نیابت کیٛاہ گٔے؟ خلافت کیٛاہ گٔے؟ ہاں؟ یہِ چھُ کیٛاہ جوان؟ مےٚ ما کٔر مخالفت؟ أسۍ چھِ پانہٕ ؤنۍ کتھ کران۔ بڈگامہِ کیٛاہ واپس پھیر؟ اوٚڑ سوٗزُکھ اسلام آباد، اوٚڑ سوٗزُکھ سرینگر۔ پانہٕ روٗدُکھ خٲلی۔ خٲلی۔ جوانو، اٹھو! یہ قادری کے گھر کی آواز نہیں ہے۔ مجھے مصطفیٰ کے حدیث کی قسم ہے، قادری نکلتا نہیں نکلتا۔ قادری کو اٹھایا گیا، قادری کو نکالا گیا۔ جوانو، اس لیے کہتا ہوں، اٹھو، گھر گھر اٹھو، بے شک۔ گلی گلی اٹھو، کوچہ کوچہ اٹھو، اور ہر گلی، ہر محلہ، ہر گھر، ہر مسجد، ہر بازار، ہر کوچہ یہ نعرہ گونجنا چاہیے، ذمہ دار۔ بادشاہ! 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 شمس ووت! شمس ووت! صوفی مشرب! صوفی مشرب! یِم کیٛازِ دِتۍ کنس اتھٕ؟ خٲر چھا؟ کانٛہہ گٔژھِو کھڑا، دٔپِو، زن چھُ صٲبُن ناو وننس کیٛاہ گژھِ؟ بہٕ دِمس ابن ماجہُک حدیث۔ گٔژھِو کھڑا، بہٕ ونو ناو ہٮ۪نہٕ سۭتۍ کیٛاہ چھُ گژھان۔ گٔژھِو کھڑا۔ کھڑا گژھ جوانا۔ بہٕ وَنَے ناو ہٮ۪نہٕ سۭتۍ کیٛاہ چھُ گژھان۔ اللہ۔ زیادٕ نہٕ کینٛہہ، ترٛےٚ ریفرنسز دِمے بہٕ وٕنکیٚس تہِ۔ ابن ماجہ، امام احمد بن حنبل، کٔژ گٔے؟ ترٛیٚیِم گوٚو تفسیر کبیر۔ سبحان اللہ۔ 10 بجہِ گژھو أسۍ مسجد منٛز نیرٕنۍ، ٹھیٖک چھا؟ پتہٕ چھُو تُہۍ ونان، یہِ حظ یہِ بِلال صٲب، پتہٕ چھُنہ گژھان، صُبحس چھُ حٲجن واتُن۔ اس لیے مےٚ دیٖزیو دۄن دۄہ اشارٕ۔ تُہۍ چھِوا ییٚتۍ؟ گوٚوا کلیئر یہِ؟ کلیئر گوٚوا؟ پٔکِو برونٛٹھ۔ مےٚ پیٚیہِ دیوبندٮ۪ن ہٕنٛز اکھ کِتاب یاد۔ سبحان اللہ۔ مےٚ چھا توجہ؟ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وبارك وسلم عليه۔ یہِ چھےٚ کِتاب وٕچھان تُہۍ؟ کِتاب لیکھن وول چھُ پتہ کُس چھُ؟ دیوبندی عٲلِم، حبیب الامہ، عارف باللہ، حضرت مولانا مفتی حبیب اللہ صاحب قاسمی دامت برکاتہم، شیخ الحدیث و صدر مفتی، بانی و مہتمم جامعہ اسلامیہ، دارالعلوم، مہذب پور، سنجر پور، اعظم گڑھ، یو پی۔ أمِس تہِ لیکھِتھ خلیفہ و مجاز بیعت حضرت مفتی محمود حسن گنگوہی۔ تُہۍ چھِوا ییٚتہِ؟ بوٗزِو کیٛاہ لیکھان۔ کِتابہِ چھُوا پتہ ناو کیٛاہ چھُن تھوٚومُت؟ یۄس یہِ ظٲہری حکوٗمت چھےٚ نا، اَتھ ؤنِو تُہۍ ظٲہرُک نظام۔ ہُہ کیٛاہ گوٚو؟ کُس یہِ کیٛاہ لیکھان؟ یہِ چھُ پانے لیکھان۔ دپان حضرات صوفیہ اور ان کا نظام باطن۔ کِتابہِ ہُنٛد ناو۔ کِتابہِ ناو۔ یہِ چھُنہٕ بازرٕ بنان ییٚتہِ تِتھ پٲٹھۍ کینٛہہ۔ مےٚ چھُ PDF موٗجوٗد یہِ موبایلَس منٛز۔ تُہۍ گوٚوٕ ژیر۔ پوٚزُے ؤنِو۔ ییٚتہِ منٛز چھُ مےٚ پوٚرمُت أکِس مقامَس پٮ۪ٹھ، بہٕ بوزناو تۄہہِ عبارتٕے۔ چھُنہ ٹھیٖک؟ عبارت بوزناوٕنۍ گژھِ بہتر۔ یِم چھِ لیکھان اولیاء کرامن ہٕنٛدۍ طبقات۔ کیٛاہ لیکھان؟ یِمن منٛز چھِ آسان غوث تہِ، قطب تہِ، ابدال تہِ، صدیق تہِ، نقیب تہِ، نجیب تہِ، فقیر تہِ، ملنگ تہِ، قلندر تہِ، اخیار تہِ۔ تۄہہِ چھا توجہ؟ یِمن چھِ طبقات حض۔ آ، اَکُے طبقہٕ چھُنہٕ یِمن کینٛہہ، یِمن چھِ واریاہ زیادٕ طبقات۔ اولیاء کرام۔ یِم چھِ لیکھان حبیب الامت، صوفیاء کرام اور نظام باطن۔ ییٚتہِ منٛز چھِ یِم لیکھان، اللہ اکبر، مےٚ چھُ زبٲنی یاد، اور بہٕ چھُس یژھان تِم لفظ تۄہہِ وَنٕنۍ۔ تُہۍ کوتاہ خۄش گٔژھِو۔ تُہۍ کوتاہ، تِم لفظ چھُس بہٕ یژھان وَنٕنۍ، تِم لفظ۔ آ، تِم لفظ۔ تِم لفظ گژھن ضروٗری تۄہہِ تام واتٕنۍ، تاکہِ یِم گژھن ریکارڈ، یِم روزن تُہنٛدِس ذہنس منٛز، تُہنٛدِس دِلس منٛز۔ اللہ اللہ۔ تۄہہِ چھُوا بوٗزمُت ییٚلہِ شیخ شہاب الدین عمر السہروردی رحمۃ اللہ تعالیٰ علیہ کوٚت گٔے؟ جناب دستگیرس نِش۔ عرض کوٚرنس، حضرت، مےٚ دِیِو عراق، مےٚ دِیِو ہندوستان۔ کیٛاہ کوٚرنس عرض؟ مےٚ دِیِو ہندوستان۔ دستگیر صٲب کٔمۍ سُنٛد دی حض؟ یہِ تَمہِ ذِمہٕ دٲری ٲس جناب دستگیرس۔ شیخ شہاب الدین عمر السہروردیَن کِتھ پٲٹھۍ کوٚر عرض، مےٚ دِیِو ہندوستان۔ بیٚیہِ یَتھ کِتابہِ منٛز یِم واقعات چھِنہ، تَتھ مُتعلِق چھُ لیکھان علامہ انور شاہ کشمیری۔ حدیثس کیٛاہ آسان؟ سند۔ حدیث کیٛاہ آسان؟ سند۔ Chain of narrators, chain of transmitters۔ پتہٕ چھُ تٔتھۍ پٮ۪ٹھ لگان حدیث کِس سندس حُکم۔ یہِ چھا صحیح؟ صحیح لذاتہِ، صحیح لغیرہِ۔ یہِ چھا حسن؟ حسن لذاتہِ، حسن لغیرہِ۔ یہِ چھا ضعیف؟ یہِ چھا قلیل ضعف اتھ منٛز، کِنہٕ اتھ منٛز چھُ اشد ضعف، کِنہٕ اتھ منٛز چھُ شدید ضعف؟ یہِ چھا معدل؟ یہِ چھا منقطع؟ یہِ چھا مشہوٗر؟ یہِ چھا متواتر؟ یہِ چھا خبر واحد؟ یہِ چھا غریب؟ یہِ چھا مقبول؟ یہِ چھا مردود؟ یہِ کۄس روایت چھِ؟ یہِ چھُ لگان أتھۍ سندس پٮ۪ٹھ حُکم۔ کتھ پٮ۪ٹھ؟ سمجھ آوا؟ انور صٲب لیکھان، دپان، یِتھ پٲٹھۍ محدثو حدیث کٔرۍ جمع صحیح سندٕ سان، یِتھے پٲٹھۍ چھُ دستگیر صٲبٕنۍ سیرت آمٕژ اتھ کِتابہِ منٛز صحیح سندٕ سان جمع کرنہٕ۔ انور شاہ؟ ہاں، یہِ چھُ لیکھان انور صٲب۔ تہٕ بہٕ اوسُس عرض کران، شیخ شہاب الدین عمر السہروردی رحمۃ اللہ تعالیٰ علیہ، تِمو کیٛاہ فرموو؟ کس؟ عرض کوٚرُکھ، حضرت، اَسہِ دِیِو۔ وۄنۍ جناب دستگیرن کیٛاہ فرمونس؟ فرمونس، ہندوستان دِمے ژےٚ بہٕ، سُہ دیُت خواجہ معین الدین چشتی۔ سُہ دیُت خواجہ معین الدین۔ تمے سُہ قادری ونان کھوژنہٕ بغٲر۔ نوٚن اعتقاد ؤنِو۔ ییٚلہِ گوٚو وَسُن، تیٚلہِ گوٚو پوٗرٕ پٲٹھۍ وَسُن۔ پَتہٕ چھُ دَپان، ہُم حض وَنان مُشرِک، یہِ چھُے فتوا رَٹُن۔ بِلکُل، بے شک۔ عاشقس گوٚو عشقہٕ دٲدِس پام دوا۔ عاشقس گوٚو عشقہٕ دٲدِس پامہِ چھُ کھوژان نامرد۔ سبحان اللہ، حق۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھُ پام رَٹٕنۍ۔ ییٖژ یہِ پام رَٹہِ، تیوٗت چھُ أمۍ سٕنٛز نسبت گژھان پۄختہٕ۔ کیٛاہ گژھان؟ ییٚمِس کٲنٛسہِ لٔڑکَس خٲہِش آسہِ کٲنٛسہِ کورِ سۭتۍ، یوٗت تٔمِس زور چھُ کران، اَتہِ مہٕ کر، تیوٗت چھُ تِہُنٛد سُہ رِشتہٕ بَنان پۄختہٕ۔ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ کیٛاہ چھُ؟ مےٚ پھِر یہِ سٲرٕے کِتاب، تۄہہِ چھو نہٕ پَتہٕے یورٕ پٮ۪ٹھ۔ تُہۍ ما گٔیوٕ تنگ کُنہِ رنگہٕ؟ پوٚز ؤنِو۔ تَمے کیٛاہ چھُس بہٕ وَنان؟ کرسی پہ بیٹھے جو بیٹھے، راجہ تو میرا خواجہ۔ مودی ٲسۍتن یا بیٚیہِ کانٛہہ ٲسۍتن، بہٕ چھُس نہٕ بادشاہ ماننٕے خواجس بغٲر کانٛہہ۔ ییٚتہِ چھُوا؟ بہٕ چھُس نہٕ مانان خواجس بغٲر کانٛہہ بادشاہ۔ سمجھ آوا؟